ییٚمہِ افسانُک ناو چھُ مےٚ تہِ توٚگ نہٕ کینٛہہ۔ یہِ افسانہٕ چھُ اختر محی الدین صٲبن تحریر کوٚرمُت۔ صُبحس کوٚرُس بہٕ ماجہِ پاسہِ ٲخرس ہُشار تہٕ ووٚننم، "ہیو، تَلہ تھوٚد وۄتھ، یہِ ہا موٗد محمد تِلوٲنۍ بِچور۔" مےٚ کھٔژ ژکھ۔ صُبحٕچ نِندٕر چھِ سارنٕے ٹٲٹھ آسان، مےٚ زیادَے پہن۔ بیٚیہِ تہِ کٔرِتھ وۄنۍ کُس بوٚڑ موٚہنیوٗ اوس موٗدمُت زِ فاتحس گژھُن اوس لٲزِم۔ وُرنہِ تلے کریو مےٚ ہِلہٕ ڈِلہٕ، مگر ماجہِ مونم نہٕ کینٛہہ۔ ٲخٕر ووٚتھُس۔ محمد تِلوٲنۍ اوس اسہِ ہمساے، لرِ سۭتۍ لٔر۔ سُہ ییٚلہِ پننِس تِلوٲنۍ وانس پٮ۪ٹھ بِہِتھ داندس تازنہِ سۭتۍ چوب دِوان اوس تہٕ ہوٚدِ وُتھیو مُسلو ونان اوس، أسۍ ٲسۍ گرِ بوزان۔ مگر محمد تِلوٲنِس اوس نہٕ کھۄیا مویا کٲنٛسہِ سۭتۍ۔ تس زانہٕ ہن نزدیٖکٕکۍ ہمساے زٕ ژور، بیٚیہِ کینٛہہ خٔریٖدار۔ تِمن سۭتۍ تہِ اوس نہٕ تس وۄتھُن بِہُن یا سلام خٲر پاٹھ کینٛہہ۔ ییٚلہِ کانٛژھا تیٖل ہیٚنہِ گرِ گژھِ ہس، تتہِ وُچھِ ہے محمد تِلوٲنۍ وانس پٮ۪ٹھ داندس سۭتۍ کتھٕ کران۔ "بدری، کھےٚ گاسہٕ، تُل وۄنۍ بہٕ کرے کشنہٕ ہنا۔" محمد تِلوٲنۍ اوس نہٕ داندس روٚس کٲنٛسہِ سۭتۍ کتھ کران۔ صرف ییٚلہِ کُنہِ ساتہٕ مُژراونہٕ ہیوٗ یی ہے، ادٕ دۄہ ونہِ ہے خٔریٖدارس، "مےٚ کیٛاہ سا چھِ ییٚمِس بُدرس منٛز پھوٚر تہٕ موٚر۔ یوٚتامَتھ نہٕ یہِ گاسہٕ کھیٚیہِ، مےٚ ییہِ نہٕ آرامٕے۔" مگر از موٗد محمد تِلوٲنۍ۔ کانٛہہ شُر گوٚو نہٕ یتیٖم، کانٛہہ زنانہٕ گٔیہِ نہٕ مۄنٛڈ، کٲنٛسہِ ماجہِ پیوٚو نہٕ دۄکھ تہٕ نہ پیوٚو کٲنٛسہِ ٲشناوس دۄکھ بتہٕ رنُن۔ ژھۄپہٕ کٔرِتھ تہٕ لوٚتہِ پٲٹھۍ موٗد محمد تِلوٲنۍ۔ محلٕکۍ ہمساے ژور سمے، سرٛان دھیان دیُتہس تہٕ اند مزار واتنووُکھ۔ جنازٕ فاتحہ پٔرِتھ آس بہٕ گرٕ، بتہٕ پھٔلۍ ہنا کھیٚیَم تہٕ درٛاس کامہِ۔ شامس ییٚلہِ بہٕ گرٕ آس، نیٚبرِمہِ کوچہِ پٮ۪ٹھ پیٚیہِ مےٚ نظر تِلوٲنۍ وانہٕ پہرِ کُن۔ اتہِ وُچھُم ژونٛگ دزان تہٕ کتھ کتھ گژھان۔ گرٕ وٲتِتھ ووٚننم ماجہِ زِ اتہِ چھِ پنچاٹھ لوٚگمُت۔ "کمیُک پنچاٹھ؟" مےٚ پرٛژھمَس۔ "محمد تِلوانی ٲشناوا آمٕتۍ حصہٕ رسس مٲلِک لاگنہِ۔" "ٲشناو؟" بہٕ گوس حٲران۔ مےٚ اوس نہٕ از تام زانٛہہ بوٗزمُت زِ محمد تِلوٲنِس چھِ ٲشناو۔ تہٕ نہ اوس مےٚ بیہان زِ تس کیٛاہ آسہِ دُنیاہس منٛز کانٛہہ ٲشناو۔ ینہٕ بہٕ فِکرِ پیوس، مےٚ اوس نہٕ محمد تِلوٲنِس کانٛہہ پوٚژھا وُچھمُت یِوان، تہٕ نہ اوسُم زانٛہہ بوٗزمُت زِ محمد تِلوٲنۍ چھُ کٲنٛسہِ ٲشناو سُنٛد گرٕ گوٚمُت۔ تس اوس میٲنۍ کِنۍ کُنُے ٲشناو، سُہ اوس بُدرٕ داند۔ یہِ وُچھنہٕ خٲطرٕ زِ محمد تِلوٲنِس کم ٲشناو ٲسۍ، درٛاس بہٕ گرِ تہٕ گوس محمد تِلوانیُن۔ محمد تِلوانہِ پہرِ ٲسۍ زٕ کُٹھۍ، أکِس اوس ناو گان تہٕ بیٚیِس ڈیٚنٛگِج۔ گانس منٛز اوس تِلوٲنۍ وان تہٕ داند۔ ڈیٚنٛگجہِ پٮ۪ٹھ اوس محمد تِلوٲنۍ رنان، بیہان، شۄنٛگان تہٕ خٔریٖدارن تیٖل کٕنان۔ ڈیٚنٛگجہِ پٮ۪ٹھ کھسنس ٲسۍ گانہٕ مٔنٛزۍ پچو ہیر۔ بہٕ یُتھُے گانس منٛز ژاس، اتہِ وُچھ مےٚ بُدرٕ بِہِتھ، انہِ گٔٹِس منٛز درٛامُن کران تہٕ وۄشا وۄشا ترٛاوان۔ خبر أمِس ما آسہِ ہا اوٚش تہِ وسان۔ انہِ گٔٹِس منٛز آو نہٕ مےٚ کینٛہہ تہِ بوزنہٕ۔ ہنٛگہٕ منٛگہٕ پیوٚو مےٚ خیال زِ از گوٚو بُدرٕ یتیٖم۔ از پیوٚو أمِس دۄکھ۔ وۄنۍ کرِ نہٕ أمِس سۭتۍ کٕہٕنۍ کتھ۔ کٕہٕنۍ ونٮ۪س نہٕ، "بُدری، کھےٚ گاسہٕ، تُل وۄنۍ، وَلہٕ بہٕ کرے کشنہٕ ہنا۔" بُدرن ترٛوو بیٛاکھ وۄش تہٕ کلہٕ ہیٚر گِلنٲوٕن، زورٕ دیُتُن کنن دۄن، مِلنووُن ٹاس ٹاس، زن تہِ بُتھِ بُتھِ دِوان۔ مےٚ آو أمِس پٮ۪ٹھ آر تہٕ سوٗنٛچُم، دَپس، "بُدرا گاسہٕ کھیوتھا؟" مگر کیٛاہ تام مندچھ گٔیم تہٕ ژھۄپہٕ کٔرٕم۔ ظٲہِر کھوٚژُس زِ ہاے کتھ ہاے کٔرٕم زِ کٲنٛسہِ بوٗزُم، پگاہ کٔڑتنم رٮ۪ژھ، دُنیا وَنٮ۪م محمد تِلوٲنۍ، محمد تِلوٲنۍ۔ أتھۍ اوس مےٚ یہِ ناو کھران۔ محمد تِلوٲنۍ اوس مےٚ کھران لٔنٛگۍ چوٹہٕ، دُنیاہَس سۭتۍ نہ لیٖپ نہ علیٖپ، بُتھِ یِہوے وُترُک پونٛزا ہیوٗ۔ نہ دیُتُس خاندر کٲنٛسہِ، نہ کٔرٕن زانٛہہ خاندرٕچ خٲہِش۔ یِہوے دُنیاہَس نِش ژھیوٚنمُت ہیوٗ داندَس سۭتۍ داند۔ مےٚ اوس سُہ زیادٕ تَمہِ وِزِ کھران، ییٚلہِ سُہ تِلہٕ وٲنۍ وانَس پٮ۪ٹھ بِہِتھ آسان اوس، دانٛدَس تازنہِ سۭتۍ مار دِوان تہٕ ہُدِ وُتھ یہِ مُسلہٕ وَنان۔ دانٛد اوس أچھ تھوٚپ گٔنٛڈِتھ تیز تیز پَکان برٛونٛٹھ کُنُے، برٛونٛٹھ کُنُے، مگر واتان نہٕ کُنہِ مٔنزِلَس۔ بہٕ اوسُس سونٛچان زِ ہتا یہِ تہِ گٔیا زِندگی زِ أچھَن تھوٚپ دیُن تہٕ تازنہِ کٮ۪ن اِشارَن پٮ۪ٹھ پَکُن۔ اَمہِ کھۄتہٕ زیادٕ ٲس مےٚ محمد تِلوانہِ زِندگی اَمہِ کِنۍ کھران زِ سُہ اوس وانَس پٮ۪ٹھ بِہِتھ پٔتۍ پٔتۍ پَکان آسان، نَژان آسان أنٛدۍ أنٛدۍ، مگر از آو مےٚ بٔدرَس پٮ۪ٹھ آر تہٕ دۄیہِ ترٛیٚیہِ لَٹہِ اوٚنُم زیٚوِ پیٚتِس پٮ۪ٹھ زِ وَنَس، "بٔدرا، گاسہٕ کھیوتھا؟" مگر ووٚنمَس نہٕ کینٛہہ۔ ڈیٚنٛگجہِ پٮ۪ٹھ وٲتِتھ وُچھ مےٚ محلٕکۍ زٕ پانٛژھ زٔنۍ بِہِتھ تہٕ بیٚیہِ زٕ ترٛےٚ زٔنۍ تِم یِم نہٕ بہٕ زانہٕ ہاکھ۔ مےٚ ووٚن پٲنۍ پانَس سۭتۍ زِ یِم آسَن محمد تِلوانی ٲشناو۔ اَکھا ووٚتھ مےٚ کُن، "وَلہٕ حض یور کُن بیٚہہ۔" بیٛاکھا ووٚتھ، "وۄنۍ کیٛاہ حض سپدِ فٲصلہٕ؟" لیوٚکھمُت پوٚرمُت اِنسان آو منٛزباگ۔ مےٚ کھٔژ أنٛدرۍ کِنۍ چٲلۍ ہِش، مگر اظہار کوٚرُم نہٕ کینٛہہ۔ ٲخٕر ووٚنُم أکِس کُن، "کیٛاہ حض دٔلیٖل چھےٚ؟" "یِم حض چھِ محمد تِلوٲنِس ٲشناو۔ ہُہ یُس دستار گٔنٛڈِتھ چھُ، یہِ گوس پۄپھتٕرِس بٲے سُنٛد ہہر۔ یہِ گوس مٲلۍ سُنٛد ماستٕرِس بٲے سُنٛد زامتُر۔ تہٕ یہِ گوس۔" وَنَن وٲلۍ کٔر ژھۄپہٕ۔ دراصل ٲس نہٕ وُنہِ أمِس خبر زِ ترٛیٚیِم کیٛاہ واتہِ محمد تِلوٲنِس۔ یہِ ترٛیٚیِم ووٚتھ پانَے، "بہٕ حض گوس قریٖبی رِشتہٕ دار۔ جدی بوٗدی چھِ اَسی کِنۍ۔ تُہۍ بوٗزتو، محمد تِلوانِس بٕڈِ بَبَس اوس بوے، سُہ موٗد لاوَلد۔ تٔمۍ اوس اوٚنمُت منٛگتہٕ رحمان ڈار برزلیُک۔ تِہنٛدسٕے نیٚچوِ سُنٛد نیٚچوٗ گوس بہٕ۔" ترٛٮ۪نوٕنۍ سۭتۍ زان پہچان کٔرِتھ کوٚر مےٚ أنٛدرۍ کِنۍ اندازٕ زِ یِم سٲری مُنہِ مامنہِ ہٕنٛدۍ ژِنہِ ٲشناو۔ ٲخٕر پرُژھمکھ، "از تام کونہٕ حض وُچھمو مےٚ تُہۍ؟" یِمن دۄن کُن نہٕ مےٚ نظر ٲس، تِمو کٔر ژھۄپہٕ، تہٕ ییٚمِس کُن بہٕ وُچھان اوسُس، تٔمۍ ووٚن، "ہتہٕ حض، پننٮ۪ن تفریٖقن نہٕ حض چھُنہٕ کُن واتان، نتہٕ کیازِ آسہٕ ہاو نہٕ یِوان؟ باخۄدا خۄدا، میانہِ گرٕ واجنہِ اوس أمِس محمد تِلوانیُن تیوٗت سرٛیٚہہ زِ سۄ ٲس مےٚ دۄہے وَنان، 'ژٕ گژھ تہٕ تٔمِس نظر دِنہٕ'، مگر فُرصت نہٕ۔ تہٕ از کتہِ آیو فُرصت؟ ماشاء اللہ، مےٚ حض بوٗز أزۍ 3 بجہِ بٲگۍ زِ سُہ جنتی گُزریو۔ وٲنجہِ آیم یہِ بوٗزِتھ تلنہٕ ہِش۔ گرِکٮ۪ن تھٲوٕم نہٕ خبرٕے، مےٚ دوٚپ تِمن گژھِ حالہِ بد تہٕ پانہٕ ووٚتھُس یور دوان تہٕ دوران۔ اسہِ سۭتۍ اوس نہٕ حض أمِس جنتیَس سخ اُلفت۔ تس حض اوس تۄہہِ سۭتۍ اُلفت، مگر تۄہہِ تہِ اوسوٕ نہ تس سۭتۍ۔ اتھ کٔر یِمو ژھۄپہٕ، مگر پنچاتٮ۪ن لٔگۍ یِمے پیش ہی۔ شاید سوٗنٛچ تِمو، ہتا یہِ کُس کٲگۍ بلاے پیٚیہِ وٲتِتھ؟ اسہِ آسہِ ہا فٲصلہٕ بنیومُت تہٕ پننٮ۪ن گرن گٔمٕتۍ۔ امہِ کِنۍ ووٚتھ اکھا، وۄنۍ ونتہٕ حض شرح موٗجوٗب کس کیٛاہ واتہِ؟ مےٚ ٲس نہٕ شرحٕچ کینٛہہ تہِ پتہ، تِکیازِ شرحُک معاملہٕ چھُ آسان بڑٕ نوزُک۔ یِم چھِ تگان پیٖرن تہٕ مُفتین أنٛگجہِ ٹیٚنٛڈٮ۪ن پٮ۪ٹھ أنٛزراوٕنۍ۔ لہذا ووٚن مےٚ، مےٚ نہ حض چھَنہٕ معلوٗم زِ شرح کس کیٛاہ دِیہِ، البتہ قونوٗنٕچ چھَم خبر تہٕ قونوٗنٕے وَنو۔ قونوٗنن کھسہِ نہٕ یِمو منٛزٕ کٲنٛسہِ کینٛہہ، تِکیازِ یِمن چھُنہٕ از تام کِہیٖنۍ رِشتہٕ محمد تِلوٲنِس سۭتۍ اوسمُت۔ مےٚ چھُنہٕ یِمو منٛزٕ کانٛہہ تہِ وُچھمُت از تام۔ از چھِ یِم صرف حِصہٕ رسہٕ خٲطرٕ سۭتۍ ٲشناو نٔنۍ کڑان۔ میانہِ اتھ کتھِ پٮ۪ٹھ کٔر ساروٕے اسنہٕ ہنا۔ محمد تِلوانیو ٲشناوو زون، یہِ چھُ جٹہٕ ہنا کران۔ تہٕ میانیو ہمسایہِ پنچاتیو زون زِ یہِ چھُ یژھان محمد تِلوانی کھوپرِ ہن پانہٕ کھیٚنۍ۔ ٲشناون ہٕنٛدِس اسنس اوس مےٚ یِوان یہِ مُدعا بوزنہٕ زِ ہتہٕ حض، دِتہٕ وۄنۍ یہِ چھل پھل کٔرِتھ، یُتھ زن أسۍ خۄش حال گرٕ گژھو۔ تہٕ پنچاٹن ہُنٛد اسنُک مُدعا اوس زِ اگر ٲنٛٹ دپکھ، سۄ دِموے نہٕ کھٮ۪نہٕ۔ بہرحال، کتھٕ لچھ کٔرِتھ دیُت مےٚ فٲصلہٕ۔ محمد تِلوانِس پۄپھتٕرِس بٲے سٕنٛدِس ہہرن کوٚر نہٕ منظوٗر۔ تس آو بوزنہٕ زِ مےٚ سۭتۍ کٔرٕکھ بے انصٲفی۔ تٔمۍ مون نہٕ کینٛہہ۔ ترٛٮ۪نوَے ٲسۍ یژھان زِ بُدرٕ گوٚژھ اَسی نتہٕ اَسہِ حصہٕ یُن۔ نٮ۪صٕف راتھ تام روٗد مُجادلہٕ چلان۔ ٲخٕر ؤتھۍ سٲری زِ نسا صُبحس سمو وۄنۍ صُبحٲے تہٕ اَدٕ کرو کتھ باتھ۔ بہٕ تہِ ووٚتھُس پچوٗ ہیرِ گانس منٛز۔ بُدرن گِلنوو کلہِر تہٕ کنن مِلنووُن ٹاس ٹاس، زن تہٕ اوس بُتھِ بُتھِ دِوان۔ مےٚ دوٚپ وَنس، "بُدرا، گاسہٕ کھیوتھا؟ محمد تِلوٲنۍ ژوٚلُے ژےٚ ییٚتھۍ ترٛٲوِتھ۔" ہاں، مگر ووٚنمس نہٕ کینٛہہ۔ سوٗنٛچُم زِ کٲنٛسہِ ہاے بوٗزُم، کٔڑۍتَنم ناو، محمد تِلوٲنۍ، محمد تِلوٲنۍ۔ تہٕ محمد تِلوٲنۍ اوس مےٚ دۄن أچھن کھران۔ راتس کٔر مےٚ گوٚب نِندرا تہٕ صُبحس کوٚرُس بیٚیہِ ماجہِ ہُشارٕ، "تَلا وۄتھ، یِم ہا ژھاران چھی، یِمن دِ فٲصلہٕ کٔرِتھ۔" بہٕ ووٚتھُس جلدی تہٕ گوس محمد تِلوانیُن۔ اَتہِ وُچھ مےٚ گانس منٛز کمیٹی ہٕنٛدۍ زٕ ژور واتل داندس ڈنڈکن پٮ۪ٹھ تُلان۔ بُدرٕ اوس موٚمُت تہٕ أنٛدۍ أنٛدۍ ٲسۍ محمد تِلوانی ٲشناو پنچٲٹھۍ زٕ ترٛےٚ۔ ہاے افسوس، مےٚ ژوٚل بے حُکمن نیٖرِتھ۔ أمِس کیٛاہ گوٚو؟ أمِس نہٕ حض چھُنہٕ کینٛہہ پیوٚمُت، ووٚن أکۍ واتلن۔ اما أمِس آسہِ ہیکھ نہ اوترٕ پٮ۪ٹھ کِہیٖنۍ دیُتمُت، مےٚ ووٚن تہٕ ترٛٲوٕم محمد تِلوانٮ۪ن ٲشناوَن کُن نظر۔ تِمو منٛز کٔر نہٕ کٲنٛسہِ کَتھ۔ پتہٕ ووٚتھ اکھ پنچٲٹۍ، اہن حض، ترٛاوِہٮ۪س کُس؟ یہِ ٲسا خبر زِ داند کس کھسہِ حصہٕ؟ ٲخٕر بیٛاکھ ہے کھیاوِہٮ۪س چاوِہٮ۪س تہِ کیٛازِ؟ مےٚ گٔے ژھۄپہٕ، وَنُن توٚگُم نہٕ کِہیٖنۍ۔